بشرى كده سمر صباح ولا الصحلا يا شو خداي كر وصا الصحة فوق يا فرو يا عمره يا تكيو دليل يا ارتي قصا خوش اسن تي خاندر وسيرا تي كاز بوم ام خوري يا سزا درا خاندري پون يا كيو سي بغي اس رات گيسا خاندر يعني اچھا تي بلو اس ٹیڈ لگ سوج درا بو گاس چارا ان اد مارين پھسے تات ابوين تات دز من نبل کی تاریا پر سی ار پی ترمز پتا تحصیل دار بچار تم اور دو اگر چ خاداری ش ضرورت ژ گس کورٹس مز تد جج اس ریلیز آرڈر تو بہت بس خاندار یہ خاندری مگر ٹکم ٹکر میں پگہ فون میں چھ جان یار بکران خاندار بیجی سخ بوجھ شراک ہوسا یار والا سہل یا چھ پگہ تران ہونا یال پگ والو سے نیرو او یہ لونڈا آزا چھ واریا بوڑ گومت او اے بو سا اسا گرے بیت مے دو ون تہ کس کار اشی ون گس بتا بوڑی مسینجر تگان چلاوُن نہ مےٚ نہ چھُنہٕ تگان چلاوُن تہٕ ژٕ کر کٲم اکھ ژٕ چلاو پانے بہٕ کھسے تیٚلہِ پٔتۍ ہے ژٕ ما چھُ پیار یہِ چھِ ایپ ہیوٗ کمٕچ جماعت مرِ نیرے تتھ گرٕ عمرا ژٕ کیٛاہ چھُ داسیا خٲرٕے چھا اہن بہٕ اوسُس راتھا گرِ بِہِتھ پَتہٕ کٔرِنۍ تَتہِ گَرِکٮ۪ن خٲطرٕ دُعا کیٛاہ دُعا یِہوٚے دُعا کٔرِنۍ یِنہٕ تہِ تِمَن کانٛہہ پریشٲنی چھا سۄ کٔرٕکھ دوٗر اَتھ منٛز یہِ اَصٕل دُعا کوٚرمُت چھُ اَتھ یہِ پرٛٮ۪تھ کانٛہہ کَران چھِ اَتھ منٛز کیٛاہ اُداس روزُن چھُ وۄنۍ ہے وۄنۍ گوٚژھ نہٕ خۄداے مے تُلُن اے پاگلا ہے کیٛاہ چھُ کَران یار ژٕ اَدٕ میٛانہِ کھۄتہٕ کۄس بٔڑ پریشٲنی چھِ تِم مہربٲنی کَر مےٚ ہے کیٛاہ سہلا ژےٚ خاندَر اوسُے یا کوٚرُتھ نہ پَتہٕ یا کِہیٖنۍ نہ کیٛازِ ہے یہِ نہ بَنیووُے نہٕ کیٛاہ چھِ تَتھ وَنان گٮ۪وَن وٲلیٛا ہے کھٮ۪وَن والٮ۪ن ترٛٹھ اَسہِ کیٛاہ کَرُن تِمَن ہے تَوَے کیٛاہ تھام وَنان کیٛاہ تھام نہ کیٚنٛہہ ژےٚ نہ آسان نہٕ پونٛسَے تہٕ تَوَے ہے نہ پونٛسہٕ ہا گُتٕلۍ گَرِ ٹالَس یار تیٚلہِ کیٛاہ آ نیتھ ہرا نیتھ ہے وایا ٹٮ۪نشَن أسۍ تَرو نٮ۪بَر یِو أسۍ دَروس پیٲرۍ واے تَتھ پَگاہ مےٚ چھِ صُبحَس تَرنٕے ؤنۍ تو سہلا کَتھ اَکھ ہے اَسہِ چھا زِندگی منٛز کانٛہہ رٕژ کٲما کٔرمٕژ یۄس اَسہِ پَگاہ بَکار یا اَکھ ہا چھےٚ مےٚ تہِ کٔرمٕژ ہے اَہن اَسہِ وَن تہٕ کیٛاہ کٔرمٕژ یَپٲرۍ ٲس بِچور مُسا فِکِر پَکان مےٚ کٔڑ چَمَس 500 تہِ دِتمَس واریاہ اَصٕل کٲم کٔرمٕژ ہا یار بہٕ اوسُس اَکہِ دۄہ سَڑکہِ ہا پَکان اور اوس پَکان زٔنۍ اَکھ تٔمِس بِچارِ اوس بور اَکھ کَلَس پٮ۪ٹھ صحیح خبر کاٹ بورٕے اوس سُہ شاید یوٗتاہ چھُنہٕ مےٚ یاد کِہیٖنۍ مےٚ کٔر کٲم مِس ہیوَل صٲب بہٕ ہسا دِمَے گَرٕ تام پَکنٕے سۄ رٕژ کٲم چھےٚ مےٚ تَمہِ وِزِ کٔرمٕژ وۄنۍ وَنتہ مےٚ سایل صٲب ژےٚ کیٛاہ چھُ کوٚرمُت ژٕ چھُکھ اَسہِ آنکارا آنکارا کَران أتھۍ پٮ۪ٹھ پانہٕ کیٛاہ چھُ یار مےٚ کٔر کٲم تِژھ نہ آسہِ نہٕ تۄہہِ زٕہٕنۍ کٔرمٕژ اَہن اَسہِ تہِ وَنو اَکھ بُزرگا اوس پَکان شام اوس یَپٲرۍ تَیار تٔمِس اوس گَرٕ دوٗر سُہ اوس نہٕ مےٚ دوٚپ ییٚمِس گژھِ اَنہِ گٹہِ یورَے مےٚ کٔر کٲم مےٚ ژھُن گَرِ ہوٗن یَلہٕ سُہ درٛومَس پَتَے سُہ ووت جلدی گَرٕ ٹایمٕے زایہِ